أيها المصلين الحاضرين، السلام عليكم ورحمة الله. أعوذ بالله وآمنت بالله وتوكلت على الله. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله نعم الوكيل، نعم المولى ونعم النصير. أفوض أمري إلى الله، إن الله بصير بالعباد. فوقاه الله سيئات ما مكروا، لا إله إلا أنت سبحانك. الحمد لله رب العالمين، الذي كان موجودا قبل حدوث الأشياء ويبقى بعد فناء الأشياء. تفرد بالأولية والقدم، ووصف كل شيء ما عداه بالفناء والعدم. الحمد لله الذي عرفني نفسه ولم يتركني عميان القلب. الحمد لله، الحمد لله الذي جعل رزقي في يديه ولم يجعل رزقي بين أيدي الناس. الحمد لله الذي ستر ذنوبي وعيوبي ولم يحفظني بين خلائق. الحمد لله، ثم الحمد لله الذي جعلنا من أمة سيدنا ونبينا وحبيبنا وطبيبنا وطبيب قلوبنا وشفيعنا وشفيع ذنوبنا المصطفى الأمجد والمحمود الأحمد، أعني أبي القاسم المصطفى محمد. وعلى آله الأطيبين الأطهرين الأشرفين الأكرمين، لا سيما على بقية الله في الأرضين، روحي وأرواح العالمين لتراب مقدمه الفداء. أيها المؤمنون، من ركب سفينتهم نجا واهتدى، ومن تخلف عنها ضل فغرق وهوى. من يطع الله ويطعهم فقد رشد، ولعنة الله على أعدائهم وأعداء الله من يوم عداوتهم إلى يوم لقاء الله. عباد الله، أوصيكم ونفسي بتقوى الله. اتقوا الله فإن خير الزاد التقوى. أما بعد، قال الله تبارك وتعالى في شأن نبيه وشأن بضعته فاطمة الزهراء سلام الله عليها. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. صلوات بر محمد. بندگانِ خدا، اولین فرصتس منٛز یِتھ پٲٹھۍ أسۍ گُزٲرِش چھِ کران تۄہہِ، بیٚیہِ پننِس پانس، بیٚیہِ پننِس اہل و عیالس، بیٚیہِ یِمن یِمن تام سٲنۍ یہِ گُزٲرِش واتان چھِ، تِمن سارنٕے چھِ نصیحتاً، وصیحتاً عرض کران کہِ أسۍ کرو تقویٰ الٰہی اختیار، یُس گۄڈٕنیُک تہٕ ٲخری مقصد و مدعا چھُ انسان سٕنٛزِ زندگی ہُنٛد۔ انسان انسان انسانیت کِس دٲیرس منٛز باقی روزنہٕ باپتھ یُس قانوٗن خداے تعالیٰ ہن انسان سٕنٛدِ باپتھ معین، مشخص، مقرر کوٚر، تتھ قانوٗنس پننہِ زندگی منٛز جاے دِنۍ، تتھ قانوٗنس پٮ۪ٹھ عمل کرٕنۍ۔ یِہوٚے چھُ انسان سُنٛد عزت، یِہوٚے چھُ انسان سُنٛد آبروٗ۔ تقویٰ الٰہی چھُ انسان سُنٛد زیور۔ عزیزانِ گرامی، زیور چھِ أسۍ ونان اکثر تتھ چیٖزس، ییٚمہِ چیٖزٕ سۭتۍ أسۍ پنُن پان چھِ سجاوان۔ ییٚمہِ چیٖزٕ سۭتۍ أسۍ پنُن پان چھِ سجاوان، اتھ چیٖزس چھِ أسۍ ونان زیور یا زیٖنت دِنہٕ وول چیٖز۔ أزکِس دُنیاہس منٛز آرنامنٹ یا پنُن پان ڈیکوریٹ کرُن، یہِ چھُ تقویٰ، یہِ چھُ أسۍ ونان، یہِ ہسا چھُ معنی زیورس یا زیوراتس چھُ یِہوٚے معنی۔ مگر زیوراتس دِژٕکھ، تقویٰ الٰہیس دِژٕکھ تشبیہ زیوراتس سۭتۍ۔ مگر میانیو عزیزو، یہِ نہ تُہۍ سمجھِو، یہِ چھُ یِہوٚے زیور ییٚمہِ سۭتۍ أسۍ پنُن پان چھِ سجاوان۔ کُنہِ ساتہٕ چھِ کٲنٛسہِ ہٕنٛدِس بُتھِس دِوان، مثلاً پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدِس رویِ نازنینس چھِ تشبیہ دِوان آفتابس سۭتۍ، مگر آفتابس تہٕ رویِ نازنینِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس چھنہٕ ہِشی مطابقت تہٕ مطابقت کینٛہہ۔ یُس پیغمبر اسلام سُنٛد رویِ نازنین چھُ، تمہِ سۭتۍ چھُ وجوٗدس منٛز آفتاب تہٕ ماہتاب یِوان، چھا؟ مگر وقتی طور چھُ مثال پیش یِوان کرنہٕ، زن تہٕ 14ہِم زوٗن، مثلاً، چھُنا؟ حدیث مبارکہ آسہِ سورہ حدیث کِس اتھ منٛز، زن تہٕ 14ہِم زوٗن اوس پرٛزلان رویِ نازنینِ پیغمبر اسلام۔ کیٛاہ 14ہِم زوٗن تہٕ رویِ نازنینِ پیغمبر اسلام چھا ہیوٗے؟ 14ہِم زوٗنہِ ہٕنٛدِ خلقتُک مقصد، وجہ چھُ پیغمبر اسلام سُنٛد وجوٗد، چھُنا؟ یہِ چھُنہٕ برابر کینٛہہ، مگر تشبیہن چھِ أسۍ کران پیش کُنہِ ساتہٕ، چھُنا؟ یِتھے پٲٹھۍ چھِ أسۍ کُنہِ ساتہٕ یا اکثر و بیشتر ونان کہِ تقویٰ الٰہی چھُ انسان سُنٛد زیور۔ مگر زیور سمجھِتھ چھِو تُہۍ سمجھان، مثلاً ییٚمہِ ساتہٕ أسۍ پنٕنۍ موج بیٚنہِ، ییٚمہِ ساتہٕ مہرِنۍ ہٕنٛدِس حالتس منٛز چھِ آسان بناونہِ، أسۍ چھِ یِم سجاوان، أسۍ چھِ یِمن زیور لاگان، أسۍ چھِ یِمن خوٗبصوٗرت چیٖز لاگان، أسۍ چھِ یِمن سجاوان، چھِنا؟ پتہٕ چھِ أسۍ ونان، یہِ ہسا چھُ یِہُنٛد زیور۔ وۄنۍ کیٛازِ زیور کیٛازِ یِوان لاگنہٕ؟ تاکہِ امہِ سۭتۍ چھُ یہِ سجان۔ اگر تہِ کانٛہہ زیٖنت أسۍ پننِس پانس چھِ دِوان، اتھ چھِ ونان زیور امہِ موٗجوٗب، امہِ سۭتۍ چھُ انسان سجان۔ تقویٰ الٰہیس ووٚنُکھ کہِ تقویٰ الٰہی چھُ انسان سُنٛد زیور۔ مگر یہِ نہ تُہۍ سمجھِو، یُس یہِ زیور چھُ، یُس مہرنہِ چھُ لاگان یا انسان چھُ پانس لاگان، پتہٕ چھُ پنُن پان سجاوان، یہِ تہٕ تقویٰ الٰہیُک زیور چھُ ہِشی کتھا؟ نہ، نہ۔ ممکن چھُ یُس یہِ أسۍ زیور چھِ لاگان، امہِ سۭتۍ ہیٚکہِ انسان مخالف سمتس پانس کُن راغب کٔرِتھ۔ چھا حض؟ یعنی امیُک مطلب گوٚو زیور چھُ یہِ، مگر تحفظُک آلہٕ چھُنہٕ کِہیٖنۍ۔ بس، یُس یہِ أسۍ لاگان چھِ، سجاوان پنُن پان، یہِ ہسا چھُ زیور، مگر زیور چھُ، مگر تحفظُک آلہٕ چھُنہٕ کِہیٖنۍ، بچاوُک آلہٕ چھُنہٕ کِہیٖنۍ، سپر چھَنہٕ دُشمنس مُقابلس منٛز کِہیٖنۍ۔ قرآن مجید چھُنہ ونان، "ان الشیطان لکم عدو مبین"، واضح دشمن چھُ تُہُنٛد کُس؟ شیطان رجیم۔ أمِس مُقابلس منٛز چھُنہٕ یہِ زیور یِوان کٲم کِہیٖنۍ۔ یُس أسۍ ممکن چھُ، یُس أسۍ زیور لاگو، یہِ ما دِیہِ شیطانس دعوت أمِس وجوٗدس پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ؟ لہذا یہِ چھُنہٕ سُہ زیور کینٛہہ۔ اتھ زیورس، دُنیٲوی زیورس تہٕ تقویٰ الٰہی کِس زیورس چھِ پانہٕ ؤنۍ یہِ فرق، یہِ زیور ہیٚکہِ مُخٲلِف سمتس، یعنی یُس اگر مرد چھُ یا اگر زٔنۍ چھِ، یہِ ہیٚکہِ مردس رٲغب کٔرِتھ امہِ ذٔریعہٕ پانس کُن، مرد ہیٚکہِ زنہِ کٔرِتھ پانس کُن رٲغب امہِ کہِ ذٔریعہٕ۔ گویا کہِ یہِ چھُ گُناہن ہُنٛد دعوت تہِ ہٮ۪کان کُنہِ ساتہٕ یہِ دُنیٲوی زیور بٔنِتھ، چھُنہ؟ یہِ چھُ دعوتِ گُناہ بنان کُنہِ ساتہٕ یہِ دُنیٲوی زیور۔ مگر یُس زیور تقویٰ الٰہی چھُ، سُہ چھُ سُہ زیور یُس اِنسانس اکھ یتھ دُنیاہس منٛز عزت مند چھُ بناوان، امہِ موٗجوٗب کہِ أمۍ سٕنٛدِس وجوٗدس منٛز چھُ الٰہی خوٗبصوٗرتی پٲدٕ کران۔ یہِ خوٗبصوٗرتی نہٕ دُنیٲوی خوٗبصوٗرتی، الٰہی خوٗبصوٗرتی چھِ أمِس منٛز یہِ پٲدٕ کران۔ سۄ الٰہی خوٗبصوٗرتی کیٛاہ گٔے؟ بس تُہۍ ترٛٲیِو نظر أکِس غیر معصوٗمس حضرت سید علی خامنہ ای مدظلہ العالیس پٮ۪ٹھ، ییٚمِس دُشمن تہِ چھُ مجبوٗر گژھان عزت کرنہٕ خٲطرٕ۔ وجہ کیٛاہ چھُ؟ أمۍ چھُ پانس سُہ زیور لوگمُت، یُس زیور چھُ تقویٰ الٰہی۔ اکھ صلوات سوٗزِو فرمان۔ یہِ نا وۄنۍ یہِ تقویٰ الٰہی سمجھو یہِ دُنیٲوی زیور، یہِ دُنیٲوی زیور دی کُنہِ ساتہٕ بُرٲیی ہُنٛد دعوت تہِ، مگر یُس تقویٰ الٰہیُک زیور چھُ، یہِ چھُ اِنسانس گۄڈٕنیتھٕے دُنیاہس منٛز معزز امہِ موٗجوٗب بناوان، اگر أمۍ سُنٛد وجوٗد بظاہر کرٛہُن تہِ آسہِ، مثلاً یہِ آسہِ نہٕ گورا کلر کِہیٖنۍ، یہِ آسہِ نہٕ یِتھ پٲٹھۍ أسۍ گُلٲبی کلر مُختٔلِف ممالکن منٛز چھِ وٕچھان، کشمیٖرس منٛز چھِ وٕچھان، باقٕے ریاستن منٛز یِم سرد علاقہٕ جات چھِ، یِمن منٛز چھِ آسان گورا پن اِنسانس منٛز، مگر اکھ زٔمیٖنا چھُ سُہ آسان یتھ منٛز اِنسانس سیٲہی پن چھُ آسان۔ ییٚمہِ ساتہٕ یہِ زیور، دُنیٲوی زیور یِمن پٮ۪ٹھ لاگان چھِ، یہِ چھُ گورا اِنسانس سجاوان، گورا اِنسانس سجاوان۔ یُس مطلب أمِس کرٛہنِس یا سیاہ کلر، سیاہ فام اِنسانس پٮ۪ٹھ چھُ لاگان، أمِس چھُ یہِ بنسبت ہُمِس مُقابلس منٛز کم سجاوان، چھُنہ؟ مگر تقویٰ الٰہیُک زیور یُس چھُ، یہِ اگر اِنسانس حٲصِل گژھِ، تٔمِس ونہِ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، یا بلال، ژٕ نہ حض چھُکھ نہٕ کرٛہُن، ژٕ حض چھُکھ اتھ لایق کہِ ژٕ بناو بہٕ پننہِ جماعت ہٕنٛدِ خٲطرٕ مؤذن دُنیاہُک۔ اکھ صلوات سوٗزِو پر محمد۔ یُس زیور لٲگِتھ پیغمبر اِنسانس آلو کرِ، ول ژٕ چھُکھ میون، ہے؟ یتھ زیورس لٲگِتھ پیغمبر اِنسانس دعوت دِیہِ، ژٕ چھُکھ میانٮ۪ن اہلِ بیتن منٛز، تتھ زیورس چھِ ونان زیورِ تقویٰ۔ سُہ گوٚو سُہ زیور یُس تقویٰہُک زیور چھُ۔ بیٛاکھ زیور لٲگِتھ چھُ اِنسانس پیغمبر پننہِ بزمہِ منٛز نٮ۪بر کڑان۔ سُہ زیور کیٛاہ چھُ؟ سُہ زیور چھُ دُنیٲوی زیور، سُہ چھُنہٕ اُخروی تہٕ تقوٲیی زیور کِہیٖنۍ۔ لہذا تقویٰ الٰہیُک زیور ییٚمہِ ساتہٕ أسۍ اختیار چھِ کران، یہِ تقویٰ الٰہیُک زیور چھُ اَسہِ گۄڈٕنیتھ یتھ دُنیاہس منٛز موثق، قابل اعتماد اِنسان بناوان۔ کٲنٛسہِ ہٕنٛدِس گرس منٛز گژھکھ، ژےٚ میلہِ عزت۔ کیٛازِ میلہِ؟ ژےٚ چھُے خدایہِ تعالیٰ یاد، چانہِ طرفہٕ گژھِ نہٕ کانٛہہ غلطی صٲدِر کِہیٖنۍ۔ دُنیا وٕچھی ژےٚ خوٗبصوٗرت نظرِ، مگر چٲنۍ نظر آسہِ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ خدایہِ تعالیٰ سٕنٛزِ بندگی ہٕنٛز نظر۔ تُہۍ چھِو بندے خدا، اَمِچ نظر آسہِ ژےٚ منٛز، چٲنِس تصورس منٛز یِہِنٛدِ خٲطرٕ۔ یہِ آسہِ تُہٕنٛز نظر۔ گویا کہِ أمۍ تقویٰ الٰہی زیورن بنوو یہِ اِنسان یتھ دُنیاہس منٛز معزز، اور یُتُے یوت نہٕ کِہیٖنۍ، اکھ سجووُن، خوٗبصوٗرت بنووُن ییٚمہِ دُنیا ہٕنٛدِ خٲطرٕ۔ بیٚیہِ ووٚننس سۭتۍ سۭتۍ، یہِ چھے نہٕ صرف خوٗبصوٗرتی یٲژ کِہیٖنۍ، یُتھُے ژےٚ پٮ۪ٹھ دُشمن سُنٛد حملہٕ گژھی، یہِ تقویٰ الٰہیُک زیور بنہِ چانہِ خٲطرٕ سپر، یہِ بنہِ چانہِ خٲطرٕ ڈھال، یہِ بنہِ چانہِ خٲطرٕ بچاو، یہِ وتھِ چانہِ خٲطرٕ، یہِ دی نہٕ ژےٚ پٮ۪ٹھ شیطان سُنٛد حملہٕ گژھنہٕ کِہیٖنۍ۔ بس، یِہوٚے فرق چھِ دُنیہکِس زیورس تہٕ تقویٰ الٰہی کِس زیورس۔ اکھ ادنیٰ فکر أکِس ادنیٰ طالب علم سٕنٛز تۄہہِ برونٛٹھ کنہِ أسۍ عرض کران، تِکیازِ اگر پروردگار عالمن قبول کٔر تُہنٛدِ دعوت الی اللہ دِنہٕ خٲطرٕ، تہٕ پروردگار عالم سُنٛد احسان روزِ اَسہِ سۭتۍ شامل حال، تُہنٛدِس کاروبارس پٮ۪ٹھ، تُہنٛدِس اہل و عیالس سۭتۍ، تُہنٛدِس مالس جانس سۭتۍ، تُہنٛدٮ۪ن ناموسن سۭتۍ، تُہنٛدٮ۪ن جایدادن سۭتۍ، تمامس سۭتۍ روزِ فضلِ خدا تہٕ خداے تعالیٰ سُنٛد احسان شامل حال، اَمے سۭتۍ اگر أسۍ اَتھ پٮ۪ٹھ عمل کرو۔ تِکیازِ یہِ گژھِ نہٕ اکھ لۄکٕٹ کتھ سمجھِنۍ کہِ اگر عالمِ دیٖنن یا أکۍ طالبِ علمن کانٛہہ اصل کتھ ؤنۍ خداے تعالیٰ سُنٛد کُن بُلاونہٕ خٲطرٕ، اتھ پٮ۪ٹھ گژھِ عمل کرنٕچ کوٗشش کرٕنۍ۔ اکھ صلوات آسہِ سوٗزتو برٛونٛہہ۔ لہذا تقویٰ الٰہی کرو اختیار۔ مگر عزیزو، اکھ بیاکھ اکھ دُنیا چھُس بہٕ وٕچھان کہِ ییٚمہِ ساتہٕ قبل از بعثت پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، اگر تُہۍ نظر ترٲیِو اکھ نظر، تہٕ تتہِ تہِ اوس تقویٰ۔ تتہِ تہِ اوس یہِ تقویٰ نہٕ کہِ تتہِ اوس زیور، تتہِ اوس زیور، تمہِ زیورٕ سۭتۍ ٲسۍ گُناہن پانس کُن دعوت دِوان۔ سُہ اوس نہٕ گُناہو نِش انسان بچان کِہیٖنۍ۔ مثلاً، بے تقوی ہُنٛد عالم وٕچھِو کیٛاہ اوس۔ بے تقوی ہُنٛد عالم اوس یہِ کہِ اکھ انسان اوس پننہِ کورِ دفن کران۔ مثلاً، قبل از بعثت پیغمبر، بعثت چھو فکر تران، قبل یعنی پیغمبر اسلام سٕنٛدِ پیغمبری ہُنٛد اعلان یتھ زمانس منٛز گوٚو، 40 ہجری منٛز، 40 عام الفیلس منٛز ونو أسۍ، ییٚمہِ ساتہٕ پیغمبر سون، نہ، 40 وُہر اکھ عام الفیل آو پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم، کِنہٕ 40 عام الفیلس منٛز ونو أسۍ، ییٚمہِ ساتہٕ پیغمبر اسلامس کٔمۍ اعلان کوٚر؟ کمیُک؟ پیغمبری ہُنٛد۔ امہِ برونٛہہ وٕچھو معموٗلی کینٛہہ ؤری یا پتھ کُن ییٖتیٛاہ ؤری ٲسۍ، تِمن ہٕنٛز حالت وٕچھو أسۍ۔ تاریخ لیکھان کہِ عزت تہٕ آبرو اوس یِوان تصور کرنہٕ، اگر کوٗر زیٚیہِ ہے، أمِس ٲسۍ دفن کرُن عزت سمجھان۔ اگر کوٗر زیٚیہِ ہے، پتہٕ اگر سُہ دفن کرہون، یُس پیغمبر اسلام سٕنٛدِ زمانے بعثت پتہٕ بالکل معیوب آو نہ سمجھنہٕ، یہِ چھُ احسانِ پیغمبر اسلام اَسہِ پٮ۪ٹھ، چھِ حض؟ اوٚتَتھ تام ٲس کورِ ہٕنٛز دفن یِوان اکھ بوٚڑ بار اعزاز سمجھنہٕ۔ مول تہٕ موج اوس یہِ خصوٗصیت سان، مول اوس، بوے اوس فخر کران کہِ اَسہِ، سانہِ گرٕ منٛز گٔیہِ بٔڑ بارٕ شامت ختم۔ یہِ اوس قبل از بعثت پیغمبر اسلام حال۔ بیٚیہِ کیٛاہ اوس؟ بیٚیہِ اوس فخر یِوان رشتہٕ دارن درمیان کرنہٕ کہِ اگر کوٗر دفن کرہون، پتہٕ اوس واپس یِوان یِہوٚے دفن کرن وول پننِس اہل و عیالس منٛز، خاندانس منٛز۔ أمِس ٲسۍ بجایہِ یہِ کہِ أمِس پٮ۪ٹھ گوٚژھ قہر برسُن، أمِس ٲسۍ عزت کران، کیازِ ژےٚ دیُتُتھ اَسہِ بجہِ بارٕ شہمت نِش، بجہِ بارٕ معیوب چیٖز نِش نجات۔ گویا کہِ عرب معاشرٕ اوس ونان، أسۍ نہ سا بناوون نہٕ داماد دُنیاہُک کانٛہہ فرد پنُن کِہیٖنۍ، بلکہِ تِم ٲسۍ داماد ونان، ییٚمہِ ساتہٕ کوٗر ٲس زٮ۪وان، تِم ٲسۍ داماد ونان، ییٚمِس کورِ ہُنٛد ساروی کھۄتہٕ اصل تہٕ رُت داماد ہسا ژھانٛڈون أسۍ أمۍ سٕنٛدِ خٲطرٕ، سُہ ہسا چھُ یہِ، یہِ کرون قبرِ حوالہٕ۔ گویا قبر اوس بہتریٖن داماد یِوان سمجھنہٕ۔ یہِ چھِ تاریخ اسلام۔ یہِ چھُ پرنٕچ ضروٗرت۔ ییٚمہِ ساتہٕ أسۍ یہِ پران چھِ، أتی چھُ اندازٕ گژھان کہِ کۭژاہ ٲس بے راہ روی تہٕ بے حیائی تہٕ بے ادبی۔ کوتاہ اوس انسان خداے تعالیٰ سٕنٛدِ فضلہٕ تہٕ کرمہٕ نِش دوٗرِ آمُت۔ یہِ کوٗر ٲس تصور یِوان کرنہٕ پننِس خاندانس منٛز اکھ عار تہٕ ننگ، گویا شرمسار اوس گژھان اکھ انسان ییٚمہِ ساتہٕ أمِس کوٗر ٲس زٮ۪وان۔ اکھ شخصا ووٚتھ، أمۍ کٔر کوٗر دفن۔ ییٚلہِ کوٗر مۄکلٲوٕن دفن کٔرِتھ، اورٕ آو۔ خاندارنہِ کوٚرنس سوال، کوٗر نیتھن یور، سۄ کوٚت کوٚرتھن؟ یہِ چھِ تاریخ، تاریخ عرب پٔرِو تُہۍ، تاریخ قبل از تاریخ اسلام، یۄس تاریخ ٲس، سۄ پٔرِو تُہۍ، أتی گژھِو تۄہہِ انداز کہِ ییٚمہِ ساتہٕ دفن کٔرِتھ آو پننہِ کورِ، 4 ؤرین ہٕنٛز کورِ، لۄکٕٹ کوٗر ٲس نہٕ، 4 ؤرِش کوٗر ٲس، أمِس آو دفن کٔرِتھ۔ زِندٕ آس درگور کٔرِتھ واپس آو، ماجہِ اوس اکھ محبت، یُس اکھ مادری محبت چھُ آسان پننِس بچس سۭتۍ، أمِس اوس بے انتہا محبت۔ أمۍ کوٚر أمِس بدکارس سوال، دوٚپنس، میٲنۍ کوٗر کوٚت گٔے؟ ژےٚ نیتھن یور میٲنۍ کوٗر، سۄ کوٚت گٔے؟ سۄے رٲژ ہٕنٛدِس عالمس منٛز ژےٚ نیتھن، نیتھن کوٚت ژےٚ؟ أمۍ ووٚننس واپس اورٕ۔ اکھ کہاوت بنے یہِ پتہٕ، أمۍ بدکارن ؤنۍ اکھ، مطلب، سُہ یِتھ پٲٹھۍ کانٛہہ جملہٕ چھُ کانٛہہ وَنان، یہِ چھُ بَنان باقین ہٕنٛدِ خٲطرٕ اکھ سُہ۔ پتہٕ ییٚمہِ ساتہٕ تہِ کانٛہہ کَتھ چھُ کران، اَتھ جملس چھُ کران استعمال۔ اکھ کہاوتہ ہِش ؤنۍ أمۍ أمِس خاندارنہِ پننہِ۔ کیٛاہ ؤننس؟ دوٚپنس، "دفن البنات من المکرمات۔" تُہۍ چھِو بوزان میانیو عزیزو؟ أمۍ بدکار خاندارن ووٚن پننہِ خاندارنہِ عربیس منٛز اکھ کہاوت، "دفن البنات من المکرمات۔" کورِ ہُنٛد دفن کرُن چھُ، یہِ چھُ خاندانُک عزت، یہِ چھُ پننہِ خاندارنہِ دِوان یِمن الفاظن منٛز جواب۔ یتھ أسۍ ونو از مثلاً بیٹی ہٹاؤ، عزت بناؤ، یا دوٚیِم ونو بیٹی کی نابودی، معاشرے کی بہبودی۔ یہِ اوس اکھ عربُک اصوٗل۔ ییٚمہِ ساتہٕ کوٗر ٲس یِوان ختم کرنہٕ، یہِ اوس خاندٲنی عزت یِوان ماننہٕ، یہِ اوس خاندانس اکھ معزز، اکھ شرف میلان، اعزاز میلان کہِ اسہِ، سٲنِس گرس منٛز چھنہٕ کوٗر وۄنۍ کِہیٖنۍ۔ اسہِ کٔر سۄ تٔمِس دامادس حوالہٕ، ییٚتہِ سۄ ہمیشہ راحت سان روزِ۔ وۄنۍ گژھِ نہٕ، بلکہِ یُتُے یوت اوس نہٕ یِوان وننہٕ کِہیٖنۍ، بلکہِ ییٚلہِ کوٗر ٲس زٮ۪وان، انسان اوس دپان، أمۍ سٕنٛدِ سۭتۍ گژھٕ بہٕ تنگ دستی منٛز مبتلا۔ یعنی غربت ٲس یِوان کورِ ہُنٛد وجوٗد سمجھنہٕ۔ یہِ اوس کورِ ہٕنٛز حالت۔ قرآن مجیدن کٔر امِچ وضاحت تہِ، اتھ کُن کوٚرُن اشارٕ تہِ۔ سورہ نحل کِس 58مِس آیتس منٛز فرمووُن، "وَإِذَا بُشِّرَ أَحَدُهُمْ بِالْأُنثَىٰ ظَلَّ وَجْهُهُ مُسْوَدًّا وَهُوَ كَظِيمٌ۔" ییٚلہِ کٲنٛسہِ ہٕنٛدِس خاندانس منٛز، کٲنٛسہِ ہٕنٛدِس گرس منٛز کوٗر ٲس یِوان دُنیاہس، دپان یہِ خاندان وول یا یہِ خاندار اوس گژھان شرمندٕ، بے حد شرمندٕ اوس گژھان۔ امہِ پتہٕ اوس آگ بگولہٕ گژھان، یعنی شرارتس منٛز اوس پننہِ حدو نٮ۪بر نیران۔ یہِ اوس پننِس اتھ عیالس گالی گلوچ دِوان، امہِ موٗجوٗب کہِ اسہِ اوس نہٕ یہِ منحوس وجوٗد ضروٗرت کِہیٖنۍ۔ یہِ ٲس عربٕچ حالت، یہِ چھَنہٕ لۄکٕٹ مۄکٕٹ کتھا کِہیٖنۍ۔ میانٮ۪ن ماجن، بیٚنٮ۪ن، میانٮ۪ن کورٮ۪ن چھُس بہٕ دعوت دِوان امہِ خٲطرٕ کہِ تُہۍ کۭتیاہ مرہوٗنِ منت چھِو جناب فاطمہ زہرا سلام اللہ علیہا سٕنٛدۍ۔ اکھ صلوات سۭتۍ۔ اگر نہٕ پیغمبر اسلامس کوٗر کریو خداے تعالیٰ عطا، تُہۍ وٕچھِو تُہنٛز حالت کیٛاہ ٲس عربہٕ کیو لُکو بنٲومٕژ، ہہ؟ یِتھ پٲٹھۍ مغربس منٛز آزٲدی چھِ از بدلٕے کیٛاہ تام یِوان سمجھنہٕ کورِ ہٕنٛدِ باپتھ، ییٖژاہ عریانگی روزِ، ییٖژاہ ہوسٕچ شکار یی بناونہٕ کوٗر، تیوٗتاہ چھُ کورِ عزت میلان۔ ییٚلہِ کانٛہہ کوٗر عرب قبل از اسلام بچان تہِ ٲس، کُنہِ ساتہٕ چوری چھُپی ٲسۍ بچاوان پنٕنۍ تٔمِس موج، پتہٕ ٲس سۄ جوٲنی ہٕنٛدِس عالمس منٛز واتان، پتہٕ اوس سُہ ہوس رانی ہُنٛد یِوان شکار کرنہٕ۔ گویا کہ ازیُک مغربی معاشرٕ اوس بعینہ سُے معاشرٕ یُس وٕنکیٚنس کُلہِ ایمانس مقابلس منٛز چھُ جدوجہد کران کہ أسۍ کرہو سُے قبل از اسلام نظام قائم۔ مگر اتھ مقابلس منٛز چھُ وٕنکیٚنس تہِ فرزندانِ امیر المومنین، فرزندانِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، فرزندانِ جناب فاطمۃ الزہرا سلام اللہ علیہا جدوجہد کران کہ یِتھِس نظامس دِمو نہٕ أسۍ دوبارٕ وجوٗدس منٛز یِنہٕ کِہیٖنۍ، تِکیازِ یہِ وجوٗد چھُ اَسہِ عطا کوٚرمُت پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ صلوات۔ یہِ ٲس حالت عربٕچ قبل از اسلام، یعنی بے انتہا اوس یِوان أکِس کورِ سۭتۍ نا انصاف روی اختیار کرنہٕ۔ میانیو عزیزو، اکھ عربُک اکھ شٲعر، یُس واریاہ بوٚڑ شٲعر اوس، مانا ہوا شٲعر اوس، شعشع اوس تٔمِس ناو۔ سُہ شٲعر کیٛاہ اوس؟ تٔمِس اوس پانس پٮ۪ٹھ ناز کہِ مےٚ برابر چھُنہٕ شٲعری ہٕنٛدِس عالمس منٛز، ادبہٕ کِس یا فصاحت و بلاغت کِس عالمس منٛز مےٚ برابر کٲنٛسہِ، مےٚ برابری چھَس نہٕ کِہیٖنۍ دُنیاہس منٛز کٲنٛسہِ۔ حتیٰ کہِ سُہ اوس باقین بڑٮ۪ن بڑٮ۪ن شٲعرن پانس نِش یوٗتاہ ہیٖچ سمجھان۔ ہیٖچ چھُو تران فِکرِ، ہیٖچ کیٛاہ گوٚو؟ ہیٖچ گوٚو یعنی ییٚمِس نہٕ کانٛہہ وجوٗدٕے چھُ آسان کٲنٛسہِ ہٕنٛدِس قٲبلیتس برونٛہہ کنہِ یا کانٛہہ معروٗف شخصیتٕے چھَنہٕ آسان، تی اوس سُہ سمجھان باقین ادیٖبن۔ پتہٕ یِم عظمت وٲلۍ عمرو بن کلثوم یا دیٖگر شعرا ٲسۍ تمہِ ساتہٕ، یِمو عربہٕ کِس تتھ مٲلس منٛز ٲسۍ، یُس عکاظس منٛز لگان اوس، تتہِ اوس سُہ مٲلہٕ، تتھ منٛز ٲسۍ تِم یِوان مدعو کرنہٕ کینٛہہ خاص شعرا، مگر تِم شعرا تہِ ٲسۍ گژھان پننہِ امہِ قصیدٕچ یا امہِ شعرٕچ تصحیح کرنہٕ خٲطرٕ أمِس شٲعرس نِش۔ أمِس شٲعرس نِش، یُتھ اوس یِوان یہِ ماننہٕ قٲبِل۔ مگر ییٚلہِ أمِس نِش گژھان ٲسۍ، یہِ اوس اکھ نظر ترٛایے أمۍ سٕنٛدِس شعرس پٮ۪ٹھ، دوٚیمہِ لٹہِ اوس نہٕ یہِ واپس پھِران اوکُن نظر کِہیٖنۍ۔ أتھۍ منٛز اوس یہِ قلمہٕ سۭتۍ لیکھان، مثلاً، یتھ جایہِ گژھِ یِتھ پٲٹھۍ یُن، ورنہٕ چون شعر چھُنہٕ صحیح کِہیٖنۍ۔ مگر لفظ اوس نہٕ استعمال کران زبٲنۍ سۭتۍ کِہیٖنۍ۔ زبانہِ پٮ۪ٹھ اوس نہٕ انان یہِ کتھ کِہیٖنۍ کہِ تِمن چھِ یہِ خٲمی۔ صرف اوس قلمس کران اشارٕ، أتی اوسُس کران تصحیح، أتی اوس یہِ قصیدٕ لگاوان برونٛہہ کُن۔ أمِس سۭتۍ اوس نہٕ برداشت گژھان کتھ کرنہِ، امہِ موٗجوٗب کہِ بہٕ چھُس فصاحت و بلاغت وول۔ یہِ اوس یہِ شٲعر۔ یِمن شعراہن یِمن أمۍ تصحیح کٔرِتھ دِژ، یِمو لیکھۍ 7 ؤرین منٛز یِم ستھ مٲلہٕ لٔگۍ عکاظ کِس بازرس منٛز، تِمن منٛز یِم ٹاپ شٲعر روٗدۍ، خاص طور اکھ شٲعر اوس روزان پرٛٮ۪تھ ؤریہِ کِس مٲلس منٛز اکھ، یعنی مُشاعرٕ اوس لگان، پتہٕ اوس اکھ یِوان کرنہٕ، ییٚمۍ سُنٛد قصیدٕ ساروی کھۄتہٕ معزز تہٕ محترم، فصاحت و بلاغت وول اوس یِوان سمجھنہٕ۔ تتھ قصیدس منٛز اوس نہٕ کانٛہہ ہدایت آسان کِہیٖنۍ، سُہ اوس دِوان بے راہ روی کُن دعوت، مگر تٔمۍ یُس ییٖژاہ بے راہ روی خٲطرٕ اعلیٰ تہٕ افضل الفاظ، وزنی الفاظ کرے پیش، تٔمِس اوس تیوٗتاہ عزت یِوان دِنہٕ۔ یِم شٲعر ٲسۍ أمِس نِش گژھان، یہِ اوس تصحیح کران، پتہٕ اوس اکھ شٲعر یِوان ٹاپر، پتہٕ اوس یہِ گژھان، پتہٕ ٲسۍ أمِس امہِ ؤریہِ اعزازن دِوان یہِ کہِ ژٕ ہسا چھُکھ ساروی کھۄتہٕ ممتاز شٲعر ییٚمہِ ؤریُک۔ أمۍ سُنٛد یہِ قصیدٕ ٲسۍ تُلان، یہِ ٲسۍ خانہ کعبہ کِس دیوارس پٮ۪ٹھ آویزان تراوان۔ یہِ اوس أمِس احترام تہٕ عزت یِوان عطا کرنہٕ کہِ ژےٚ منٛز ہسا چھُ فصاحت و بلاغت۔ مگر یِمن تمام ستوٕنٮ۪ن ؤرین ہٕنٛدۍ شٲعر، یِم ممتاز شٲعر روٗدۍ، یِہِنٛدۍ قصیدٕ خانہ کعبہ کِس دیوارس پٮ۪ٹھ معلق آیہِ کرنہٕ بطور اعزاز یِمن شٲعرن ہٕنٛدِ خٲطرٕ۔ اِہِنٛزِ تصحیح کرنہٕ وِزِ کٔر نہٕ کانٛہہ تہِ کتھ أمۍ شٲعرن۔ أمۍ کٔر نہٕ کٕہٕنۍ تہِ کتھ، أمۍ کٔر قلمہٕ سۭتۍ تصحیح۔ قصیدٕ اوس یِوان برونٛہہ کُن لگاونہٕ، باقٕے ٲس نہٕ کٲنٛسہِ ہٕنٛز یہِ جسارت آسہٕ، کانٛہہ اوس نہٕ جسارت ہٮ۪کان کٔرِتھ سُہ وَنہِ ہے أمِس، مےٚ ؤنِو حظ کیٛازِ، یا لفظ کیوں اوس نہٕ أمِس نِش کٲنٛسہِ استعمال کرنس اجازت کِہیٖنۍ۔ لہذا ییٚمہِ ساتہٕ یِم ستھ قصیدٕ آیہِ خانہ کعبہ کِس دیوارس پٮ۪ٹھ معلق کرنہٕ، امہِ پتے آو سُہ زمانہٕ یتھ منٛز پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم بعثتُک اعلان چھُ کران اور بعثت کِس پٲنٛژمِس ؤریَس منٛز چھُ واتان پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم۔ یکایک چھُ پروردگار عالم پیغمبر اسلام صلی اللہ علیہ وآلہ وسلمس اکھ بہترین اعزاز از طرفِ عرشِ الہی نٲزِل کران، عطا کران۔ کتھ صورتس منٛز؟ سیرِ جنت کِس صورتس منٛز۔ ییٚمہِ ساتہٕ یہِ وجوٗد پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سٕنٛدِس گرس منٛز آو۔ بعض شانِ نزول چھِ یتھ سورہ مبارکس کہ امہِ ساتہٕ ہسا، ییٚمہِ ساتہٕ خانہ پیغمبر اسلامس منٛز جناب فاطمۃ الزہرا سلام اللہ علیہا کوٗر بٔنِتھ آیہِ، کوٗرٕے بٔنِتھ آیہِ نا، ییٚمہِ ساتہٕ یہِ آیہِ اتھ منٛز، پروردگار عالمن کوٚر اکھ قصیدٕ نٲزِل، اکھ لۄکُٹ قصیدٕ نٲزِل۔ یہِ کیٛاہ چھُ؟ یہِ چھُ یِہوے یُس مےٚ تۄہہِ موضوعی کلامس منٛز پوٚر، انا اعطیناک الکوثر فصل لربک وانحر ان شانئک ھو الابتر۔ اکھ صلوات سوٗزتو برٛونٛہہ محمد۔ ییٚمہِ ساتہٕ یہِ پیغمبر اسلام صلی اللہ علیہ وسلمس عطا آو کرنہٕ، وۄنۍ پھہلیو وارٕ وارٕ یہِ قصیدٕ، یہِ سورہ مبارکہ وُچھ باقیو تہِ۔ پیغمبر اسلام ییٚمہِ ساتہٕ امہِ پتہٕ کورٮ۪ن ہٕنٛدِ خٲطرٕ تبلیغ کرنہِ درٛاے کہِ کورٮ۪ن کوتاہ عزت تہٕ اکرام چھُ، جناب فاطمہ زہراہس عزت تہٕ اکرام کٔرِتھ، یہِ قصیدٕ وُچھ ساروٕے، یا یہِ سورہ مبارک وُچھ ساروٕے، یِمو تُل یہِ قصیدٕ، یِمو نیوٗ یہِ أمۍ سٕے شٲعرس نِش، شعشعس نِش۔ ییٚلہِ أمِس برونٛٹھ کنہِ ترٛووُکھ، وُنیُک تام اوس یہِ أمِس تصحیح کرنُک بدلٕے انداز آسان، مگر از بدلیو انداز تصحیح کرنُک، یعنی اتھ کریکشن کرنُک۔ کریکشن یُس أسۍ ونان چھِ، یعنی اتھ صحیح کرنہٕ خٲطرٕ کہِ اتھ منٛز ما چھِ کمی کانٛہہ۔ دپان یُتھُے أمِس برونٛٹھ کنہِ یہِ ترٛووُکھ، أمۍ ترٛٲو اتھ نظر، یہِ چھُ اتھ پران، ییٚلہِ ٲخرس پٮ۪ٹھ ووت، دپان بیٚیہِ کھوٚت واپس، بیٚیہِ ووت شروعس منٛز، بیٚیہِ چھُ پران بسم اللہ الرحمن الرحیم، بیٚیہِ چھُ پران ان شانئک ھو الابتر، حتیٰ کہ اکھ، زٕ، ترٛیٚیِمہِ لٹہِ تہِ آو یہِ واپس، پران چھُ بیٚیہِ اتھ سورہ مبارکس، یُس قصیدٕ کِس صوٗرتس منٛز اوس، مگر یُتھُے مۄکلووُن پٔرِتھ، صدا دیُتُن۔ بے تحاشا ژٔجِس گۄڈٕنِچ لٹہِ زبٲنہِ سۭتۍ اکھ آواز نیٖرِتھ۔ کیٛاہ ووٚنُن؟ دوٚپُن، ما ھذا کلام البشر۔ یہِ نہ چھُنہٕ کٲنٛسہِ اِنسانن لیوٗکھمُت، یہِ قصیدٕ نہ چھُنہٕ کٲنٛسہِ اِنسانن لیوٗکھمُت کِہیٖنۍ۔ تۄہہِ منٛز نہ چھَنہٕ سۄ جُرأت، سۄ بلاغت و فصاحت کٲنٛسہِ منٛز، حتیٰ کہ میٲنِس بلاغتس نٮ۪بر تہِ چھُ یہِ قصیدٕ، یُس نہٕ میٲنِس سمجھس منٛز تہِ چھُ امِچ فصاحت و بلاغت یِوان، ییٖژاہ چھےٚ تھٔز یہِ۔ لہذا ان ھو الا وحی، ان ھو الا وحی یوحیٰ علی عظیم البشر۔ مگر یہِ قصیدٕ چھُ کٔمِس تام عظیٖم اِنسانس دُنیاہکِس پٮ۪ٹھ